ثم آمين يا رب العالمين۔ یہی مقصود فطرت ہے، یہی رمز مسلمانی۔ یہی مقصود فطرت ہے، یہی رمز مسلمانی۔ یہی مقصود فطرت ہے، یہی رمز مسلمانی، اخوت کی جہانگیری، محبت کی فراوانی۔ بتان رنگ و خوں کو توڑ کر ملت میں گم ہو جا۔ بتان رنگ و خوں کو توڑ کر ملت میں گم ہو جا۔ نہ تورانی رہے باقی، نہ ایرانی، نہ افغانی۔ اما بعد، حمد و ثنا، تعریف و تمجید و تمہید، تسبیحات، تہلیلات، بزرگی، برتری، تھزر، بجر، اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یس سٕنٛدِس دستِ قۄدرتس اندر ییٚمہِ کائناتُک نظام مضمر چھُ۔ بیٚیہِ سٕنٛدِ درود و سلام بے شمار تہٕ لاتعداد بالعموم امت مسلمہ اور بالخصوص تُہنٛدِ تہٕ میانہِ طرفہٕ، ییٚمہِ جماعت کہِ طرفہٕ ٲسِن آخری وتہٕ ہاوکِس تہٕ آخری رہنما، یِم آخری رہبر، آخری لیڈر، آخری امام چھِ، یِہُنٛد نام مبارک چھُ حضرت محمد صلی اللہ علیہ وسلم۔ اور ابتدا سے اندر چھِ بدست دعا زِ اللہ تعالیٰ کٔرِن سون یہِ درود و سلام پرُن قبول اور یہِ پرُن بنٲوِن سانہِ خٲطرٕ دنیا اور آخرت خٲطرٕ نجاتُک ذریعہ تہٕ نجاتُک سامان۔ آمین ثم آمین یا رب العالمین۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، چونکہ اللہ تعالیٰ چھُ سون خالق، مالک و رازق، اور اتھ سلسلس اندر چھُنہٕ کانٛہہ تہِ شکوک و شبہات آسنس گنجائش۔ یہِ سون پیدا کرن وول، اسہِ کھیاون تہٕ چاون وول، سون نگران ذات پاک اللہ جل شانہ و جل جلالہ۔ اور تو پتہٕ یُس سون رہبر تہٕ رہنما سانہِ خٲطرٕ مقرر تہٕ بناونہٕ آو، ییٚمہِ اُمتُک آخری لیڈر تہٕ آخری وتہٕ ہاوُک، یِہُنٛد نام مبارک چھُ حضرت محمد صلی اللہ علیہ وسلم۔ اور یِمو پانے کوٚر پننہِ حیٲتی اندری بیان، من اطاعنی دخل الجنہ، ییٚمۍ اتباع تہٕ اطاعتُک مظٲہرٕ کوٚر عظمت وٲلِس پیغمبرس سۭتۍ صلی اللہ علیہ وسلم، أمۍ سٕنٛدِ خٲطرٕ جنتٕچ بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اگر أسۍ قرآن مجید پران چھِ تہٕ سمجھان چھِ، أسۍ چھِ وٕچھان مُختٔلِف جاین کوٚر اللہ تعالیٰ ہن عظمت وٲلِس پیغمبر صلی اللہ علیہ وسلمن متعلق تِہُنٛد نزولُک مقصد تہِ بیان۔ مگر أسۍ چھِ وٕچھان، اگر أسۍ تاریخ پرن وٲلۍ آسو، بالخصوص پنٕنۍ اسلٲمی تاریخ، یۄس یہِ تاریخ چھِ، یہِ چھِ پٔزۍ پٲٹھۍ تھٮ۪کن لایق تاریخ۔ یہِ چھِ تابناک تاریخ۔ اور یُس پتہٕ اتھ تاریخس اندر پنُن طریٖقہٕ تہٕ سلیٖقہٕ تہٕ کردارُک مظٲہرٕ کوٚر عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم، سُہ چھُ زیادَے پہم تابناک تہٕ تھٮ۪کنس لایق۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، امی کٔر مےٚ یتھ تناظرس اندر سورہ توبہ کہِ حوالہٕ اکھ آیات مبارکہ تلاوت، یتھ اندر اللہ تعالیٰ بیان کران، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم۔ اللہ تعالیٰ چھُ بیان کران، بے شک تہٕ پٔزۍ پٲٹھۍ آو تۄہہِ نِش اکھ رسول، من انفسکم، یُس تۄہہِ اندر چھُ، یُس پننہِ ماجہِ تولد سپدیو۔ آمنہ ہس تولد سپدیو اور بابہٕ صٲب اوسُس عبداللہ، اور ییٚمۍ سٕنٛز انسپریشن تۄہہِ اندر گٔے، یُس تۄہہِ سۭتۍ گِنٛدان اوس، أمِس گوٚنٛڈنو نبوتُک تاج حضرت رب العالمینن اور یہِ آو تۄہہِ کُن رہبر تہٕ رہنما سوزنہٕ۔ یتھ آیات مبارکس اندر چھُ رب العالمین أمِس عظمت وٲلِس پیغمبر سٕنٛز اکھ خصوٗصیت بیان کران۔ أکِس کردارس متعلق نشاندہی کران۔ دپان، یُس یہِ رسول تۄہہِ کُن سوزنہٕ آو، بہٕ کرٕ گُزٲرِش، میٲنِس وننس کُن تھٲیزیو پنٕنۍ ذہن مبذول، کیازِ وقت چھُ غنیمت آسان۔ اللہ تعالیٰ چھُ بیان کران، یُس یہِ رسول تۄہہِ کُن مبعوث کرنہٕ آو، أمۍ سُنٛد اکھ کردار تہٕ کریکٹر چھُ رب العالمین ییٚتنس بیان کران کہِ عزیز علیہ ما عنتم۔ یتھ عزیز علیہ یس پٮ۪ٹھ چھُ کانسنٹریٹ، غور و خوض کرنٕچ ضروٗرت۔ اللہ تعالیٰ چھُ بیان کران، ہیا چھُ تیُتھ غمخوار رہبر تہٕ رہنما۔ یہِ نہ چھُنہٕ دُنہِکٮ۪ن عام لیڈرن ہیوٗ لیڈر، ییٚمِس پنٕنۍ مفادات آسان، یُس پننِس مفادات، پنُن یہِ انٹرسٹ حٲصِل کرنہٕ خٲطرٕ عوام الناسس داوس لاگان چھُ۔ یُس لُکن ہُنٛد مال، جان، تِہُنٛد عزت تہٕ عصمت داوس لاگان چھُ۔ یہِ دُنیاہُک یہِ حقیٖر اقتدار حٲصِل کرنہٕ خٲطرٕ، دُنیاہُک یہِ حقیٖر مفاد حٲصِل کرنہٕ خٲطرٕ، یہِ نہ چھُنہٕ تیُتھ رہبر تہٕ رہنما۔ اَدٕ یہِ کیُتھ چھُ؟ چھُ اللہ تعالیٰ بیان کران، عزیز علیہ ما عنتم، یا چھُ سُہ رہبر تہٕ رہنما، اگر تۄہہِ تکلیف واتان چھُ، دگ چھےٚ وۄتھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور عنتمس اندر چھُنہٕ صرف مراد مسلمانٕے یوت کینٛہہ۔ اگر مسلمانن تکلیف واتہِ، مسلمانن ایذا واتہِ، مسلمان مصیبتن اندر مبتلا گژھن، صرف تِہنٛدِ یوت خٲطرٕ کیٛاہ چھُ یِم پریشان، یِمن دگ وۄتھان؟ نہ۔ اللہ تعالیٰ ہن کوٚر عنتم عام لفظ استعمال۔ سُہ مسلمان چھا یا غیر مسلم چھا، سُہ ایمان وول چھا یا غیر مومن چھا، اگر دنیاہس اندر کٲنٛسہِ تہِ انسانس تکلیف واتہِ، دگ چھےٚ وۄتھان جسمانِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ کردار تہٕ کریکٹر۔ یہِ چھُ کردار تہٕ کریکٹر عظمت وٲلِس پیغمبر سُنٛد بیان کران حضرت رب العالمین۔ یُتھ غمخوار، یُتھ محبوب ترین انسان چھُنہٕ دُنیاہس اندر بیاکھ کانٛہہ پٲدٕ گوٚمُت، ییٚمہِ محبوبیتُک مظٲہرٕ کوٚر پننہِ حیٲتی اندرٕے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، بہٕ کۭتہن چیٖزن کُن کرٕ اشارٕ یتھ مختصر وقتس اندر۔ تُہۍ وٕچھِو، بخاری شریف کے حوالہٕ حدیث مبارک، کتاب الصلاۃس اندر امام بخاری انان رحمہ اللہ فرمان، عظمت وول پیغمبر صلی اللہ علیہ وسلم فرمووُکھ، انی ارید ان تطاول فی الصلاۃ، بہٕ چھُس ارادٕ کران، ییٚمہِ ساتہٕ بہٕ نماز ہُنٛد اقتدا کران چھُس آسان، یعنی امامت۔ انی ارید، بہٕ چھُس ارادٕ کران زِ بہٕ کرٕ طویل یہِ نماز۔ نماز کیٛاہ کرٕ؟ طویل۔ یعنی قرأت کرٕ بہٕ واریاہ، قرآن پرٕ بہٕ یتھ نمازِ اندر، بالخصوص فجر کِس موقعس اندر۔ مگر تو پتہٕ اسمع، میانٮ۪ن گوشن چھِ گژھان بکاء الصبی، میانٮ۪ن گوشن چھِ گژھان بعض موقعن پٮ۪ٹھ بچن ہٕنٛز ودنٕچ آواز، بچن ہٕنٛز ودنٕچ آواز۔ بس بہٕ چھُس پنُن ارادٕ معطل کران۔ فی شدۃ امہ، بہٕ چھُس پنُن ارادٕ معطل کران اور بہٕ چھُس یہِ زانان، یُس یہِ بچہِ ودان چھُ، أمِس چھےٚ غالباً بۄچھِ لٔجمٕژ۔ مفہوم حدیث مبارک۔ أمۍ سٕنٛز موج چھےٚ غالباً اَسہِ اندر نمازِ اندر شٲمِل۔ کیٛازِ یہِ اوس سُہ دور، میانیو ٹاٹھیو تہٕ میانیو عزیزو، اتہِ ٲسۍ نہٕ مرد حضرات یوت نماز پران، اتہِ آسہٕ زنہِ تہِ پران۔ بالخصوص فجر کِس موقعس پٮ۪ٹھ حضرت عائشہ صدیقہ کران بیان رضی اللہ تعالیٰ عنہا۔ فرمان، أسۍ ٲسۍ پران انہِ گٔٹِس اندر فجر نماز، انہِ گٔٹِس اندر۔ ییٚلہِ اختتام اوس گژھان، فجر اوس سپدان، أسۍ ٲسۍ نیران پننٮ۪ن گرن کُن، أسۍ ٲسۍ نیٚبرٕ کنہِ ہٮ۪کان پرٛزنٲیتھٕے، اگر بیٚیہِ کانٛہہ زٔنۍ پکان ٲس۔ یہِ کۄس چھِ؟ یوٗتاہ اوس انہِ گوٚٹ آسان۔ امام بخاری کران بیان رحمہ اللہ، یعنی زنہِ تہِ آسہٕ فجر نمازِ اندر آسان شٲمِل عظمت وٲلِس پیغمبرس سۭتۍ صلی اللہ علیہ وسلم نمازِ اندر۔ آز چھُنہٕ مرد ہٮ۪کان نمازِ نیٖرِتھ، زنہِ کیٛاہ وَنو أسۍ؟ کیٛاہ حظ؟ المیہ چھُ یی، ییٚلہِ یہِ زٔنۍ مسجد کُن رُخ کرِ، تیٚلہِ چھُ أمِس پٮ۪ٹھ یِوان فتوا صادر کرنہٕ، ہے، یہِ چھُ فتنُک سبب۔ اور ییٚمہِ ساتہٕ یہِ بازر نیرِ، تَمہِ ساتہٕ چھَنہٕ یہِ فتنُک سبب بنان۔ یُتھُے یہِ اسلامس کُن یی، مسجد کُن یی، تَمہِ ساتہٕ چھِ أمِس وَنان، ہے، یہِ ہسا چھِ فتنہٕ برپا کرنہٕ خٲطرٕ آمٕژ۔ یہِ چھُ المیہ۔ بہرحال، میانیو ٹاٹھیو تہٕ میانیو عزیزو، عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، بہٕ چھُس پنُن ارادٕ معطل کران، أمِس بچہِ سٕنٛز موج یہِ آسہِ اسہِ سۭتۍ نمازِ اندر شامل، أمِس چھُ بچہِ ودان، أمِس آسہِ بۄچھِ لٔجمٕژ، یہِ بۄچھِ چھے، امہِ بۄچھِ ہٕنٛز تڑپ، امہِ بۄچھِ ہٕنٛز دگ، یہِ چھُ پننِس جسمانِ مبارکس اندر محسوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ ما چھُ اسلام ہیٚچھناوان، ہے، نابالغ بچہِ کٔرِو قتل؟ ہیٚچھناوان چھا کُنہِ جایہِ؟ نہ۔ اسہِ چھُنہٕ اسلامن یہِ سبقٕے دیُتمُت۔ اسہِ چھُ اسلامن سبق دیُتمُت، ییٚمہِ ساتہٕ آب ٲسِو خرٕچ کران، یہِ تہِ ٲسۍزیو بڑٕ محتاط اندازس اندر خرٕچ کران۔ آب ییٚلہِ بہاوُن آسہِ غسل یا وضو کِس معاملس اندر، اتھ تہِ چھُ حساب۔ وۄنۍ ییٚتنس خوٗن بہاوُن آسہِ ناحق، تتنس کوٗتاہ لحاظ چھُ اسلام کران۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، امی تاریخن دیُت ثٲبت کٔرِتھ، اور بُتھِ مستقبلس اندر تہِ دی تاریخ یہِ چیٖز ثٲبت کٔرِتھ کہِ پوٗرٕ انسانیت خٲطرٕ، پوٗرٕ انسانیت خٲطرٕ، نہ کہِ صرف مسلمانن ہٕنٛدِ خٲطرٕ، سمجھنٕچ کٔرۍزیو کوٗشش۔ پوٗرٕ انسانیت خٲطرٕ چھُ اکُے چیٖز ضروٗرت، اکُے دیٖن ضروٗرت، سُہ گوٚو ان الدین عند اللہ الاسلام، سُہ چھُ صرف اسلام۔ اگر یہِ انسانیت بچاوٕنۍ چھِ، اگر یتھ انسانیتس لول برُن چھُ، تمہِ خٲطرٕ چھُ اکُے دیٖن ضروٗرت، سُہ چھُ اسلام۔ کیازِ اسلامن کٔر رہبری تہٕ رہنمٲیی۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، آز چھِ أسۍ چلڈرنز ڈے سیلیبریٹ کران۔ جناب، بچن سۭتۍ کُس تعلق تہٕ کُس معاملہٕ کٔرِو؟ کیٛاہ یہِ چھا أکسٕے دۄہس پٮ۪ٹھ مشتمل؟ سمجھنٕچ گژھِ کوٗشش کرٕنۍ۔ أمِس چھُس بہٕ بار بار ونان، یہِ قرآنِ مجیٖد پٔرۍتو تہٕ سٔرۍتو۔ کم از کم کٔرۍتو یہِ قرآنِ مجیٖد سمجھنٕچ کوٗشش۔ اسہِ چھُنہٕ اللہ تعالیٰ، اسہِ تہِ چھِ تقاضہٕ کران کہِ تُہۍ گٔژھِو موسمی طور مُسلمان آسٕنۍ، تُہۍ گٔژھِو وقتی طور مُسلمان آسٕنۍ۔ اسہِ چھُ اللہ تعالیٰ تقاضہٕ کران، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون۔ اسہِ چھُ اللہ تعالیٰ تقاضہٕ کران، اے با ایمانو، اللہ تعالیٰ چھُ تۄہہِ نِش یہِ چیٖز یژھان کہِ ییٚمہِ ساتہٕ تۄہہِ موت یی، یہِ موت چھِ انتہٲیی قریب۔ ونحن اقرب الیہ من حبل الورید۔ اللہ تعالیٰ سُنٛد آسُن چھُ شاہ رگو کھۄتہٕ نزدیٖک۔ اللہ تعالیٰ چھُ اسہِ نِش تقاضہٕ کران، اسہِ نِش یژھان، ایکسپیکٹ کران، اسہِ نِش، تۄہہِ نِش، مےٚ نِش۔ ولا تموتن الا وانتم مسلمون۔ تُہۍ نہ مٔرۍزیو نہٕ تیٖتِس کالس مگر وانتم مسلمون۔ کم از کم گٔژھِو تُہۍ مُسلمان آسٕنۍ۔ تُہۍ کٔرۍزیو کوٗشِش اسلام کِس جھنڈس تلٕے مرنس، بیٚیہِ کُنہِ جھنڈس برعکس۔ کیازِ یُس اسلام کِس اتھ سایس تل گُزریو، أمۍ سٕنٛدِ خٲطرٕ چھِ جنتٕچ بشارت دِژمٕژ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ کم از کم مُسلمان رویہِ مٔرۍزیو۔ گوٚو مُسلمان گژھِ 24 گٲنٛٹن اندر برابر مُسلمان آسُن۔ یہِ گژھِ نہٕ موسمی طور یا وقتی طور مُسلمان آسُن۔ أسۍ چھِ بٔڑۍ بٔڑۍ دۄہ سیلیبریٹ کران اور یتھ انسانیتس دِوان ہٲوِتھ، نہ حظ، ہے، ولہٕ آز بناوو مٲلۍ سُنٛد دۄہ، آز بناوو ماجہِ ہُنٛد دۄہ مدٲرٕس ڈے کِس ناوس پٮ۪ٹھ، یا آز بناوو چلڈرنز ڈے، شُرٮ۪ن ہُنٛد دۄہ۔ نہ، اکہِ دۄہ نہٕ کینٛہہ۔ اسہِ چھُ ہر حالس اندر یِمن سۭتۍ وفادٲری ہُنٛد مظٲہرٕ کرُن ہیٚچھناوان محمد رسول اللہ۔ تُہۍ وٕچھِو، حضرت امام بخاری، امام مسلم رحمہ اللہ، حدیث مبارک انان پننٮ۪ن پننٮ۪ن کتابن اندر۔ تۄہہِ آسہِ بوٗزمُت، بہٕ کرٕ صرف یاد دہانی کرنٕچ کوٗشش، جسارت۔ یہِ تہِ چھُ حکم حضرت رب العالمین سُنٛد۔ تۄہہِ چھُو بڑٮ۪ن بڑٮ۪ن علماء کرامن ہُنٛد واز بوٗزمُت، نصیحت بوٗزمُت، مگر بہٕ کرٕ صرف یاد دہانی کرنٕچ کوٗشش، کیازِ حکم چھُ اللہ تعالیٰ سُنٛد، "وذکر فإن الذکریٰ تنفع المؤمنین۔" تۄہہِ پٮ۪ٹھ چھُ لازم، تُہۍ ٲسِو اکھ أکِس یاد پاوان۔ انسان چھُ لفظ نسیان اندر بنیومُت، یعنی انسان چھُ مشرف، مگر أمِس ٲسۍزیو یاد پاوان۔ تنفع المؤمنین، یہِ یاد پاوُن چھُ أکِس مومنس کیٛاہ نفع بخش ثٲبت گژھان۔ راوی کران بیان، دۄہ اکہِ لٹہِ قبل رسول اللہ صلی اللہ علیہ وسلم الحسن ابن علی وعنده الأقرع بن حابس جالسا۔ فرمان، دۄہ اکہِ لٹہِ اوس حضرت حسن رضی اللہ تعالیٰ عنہ، نواسے رسول، انتہٲئی محبت اوس حسن حسین سۭتۍ عظمت وٲلِس پیغمبرس، انتہٲئی محبت۔ دۄہ اکہِ لٹہِ چھِ ممبر شریفس پٮ۪ٹھ، اتی چھِ خطبہٕ پران مسجد نبوی اندر، اور ژاے دۄشوے غلام، دۄشوے بٲے حسن تہِ تہٕ حسین تہِ رضی اللہ تعالیٰ عنہما۔ راوی کران بیان، ممبر شریف پٮ۪ٹھ وول واپس تشریف عظمت وٲلۍ پیغمبرو۔ یِمن کوٚرُکھ استقبال، دۄشوے بچہِ دۄن طرفن خٲلِکھ کھۄنہِ۔ اتی پوٚرُکھ سورہ انفالٕچ یہِ آیات مبارکہ، "انما اموالکم و اولادکم فتنہ۔" فرمو، پوٚز چھُ رب کائنات فرماوان، تُہنٛدِ خٲطرٕ تُہُنٛد مال تہٕ تُہُنٛد اولاد چھِ آزمٲیش۔ راوی کران بیان، سۄرخ لباس اوس دۄشوٕنی یِمن غلامن لٲگِتھ، اور یِم گٔے انتہٲئی ٹٲٹھۍ حضرت رسول اکرم۔ بعض موقعن پٮ۪ٹھ نمازِ اندر ٲسۍ آسان عظمت وٲلۍ پیغمبر، اتی ٲسۍ یتھ کمرِ مبارکس پٮ۪ٹھ کھسان، سجدس اندر ٲسۍ آسان، اتی ٲسۍ پتہٕ بچس بۄن والان، امہِ پتہٕ ٲسۍ تھوٚد وۄتھان حضرت رسول اکرم۔ لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، یہِ چھُ انتہٲئی غمخوار پیغمبر۔ فرماوان راوی، حضرت حسن اوس، قبل رسول اللہ، أمۍ سٕے اوس بُتھِ بُتھِ مۄنہِ کران محمد رسول اللہ۔ کیٛاہ اوسُس کران؟ ہے، کورِ ہُنٛد بچہِ چھُ زیادٕ پہم ٹوٹھ آسان، چھُنا؟ بچہِ وٲلۍ ہٮ۪کن سمجھِتھ۔ فرمان، أمۍ سٕے اوس بُتھِ بُتھِ مۄنہِ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے وُچھ حضرت اقرع بن حابسن۔ یہِ اوس انسِولایزڈ امہِ ساتہٕ، أمۍ اوس تازٕ ایمان اوٚنمُت۔ یہِ اوس گامس اندر روزان۔ یِم کرنٹ افیئرز، یِم موجودہ حالات، یہِ اوس امہِ نِش بے خبر۔ چھُنہٕ، ان نزع اللہ من قلبک رحمۃ، اگر چٲنِس دِلس اندر اللہ تعالیٰ ہن رحمت تہٕ شفقت کٔرمٕژ چھِ، یُس یہِ بوس چھُنہ، یہِ کیٛاہ چھُ؟ یہِ چھُ ساین آف لو۔ یہِ چھُ محبتٕچ اکھ نِشٲنی اکھ۔ ییٚمہِ ساتہٕ پننِس بچس بوسہٕ کرو، گوٚو أسۍ چھِ یہِ اظہار کران، اَسہِ چھُ أمِس سۭتۍ محبت۔ یہِ چھِ سنت حضرت رسول اکرم۔ پننٮ۪ن بچن گژھِ بوسہٕ کرُن۔ اللہ تعالیٰ ہس منٛگو، رب العالمین، یِمن ژےٚ اولاد دِتمٕتۍ چھِ، پروردگار کریمہ، تِمن پھٔلراو تِم اولاد۔ پروردگار کریمہ، بخیر و عافیت تھاوُکھ۔ اور یِمن نہٕ اولاد دِتمٕتۍ چھِ، یِم ترسان چھِ امہِ میوٕ خٲطرٕ، پروردگار کریمہ، منٛگان چھِ، یہِ چھُ سورُے ژےٚ تام، ژےٚ اختیار۔ پروردگار کریمہ، تِمن تہِ کر اولاد صالح عطا۔ ربا، اولاد صالح کرُکھ عطا۔ فرموس، "ان نزع اللہ من قبلک الرحمہ۔" بس اتھ ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ عظمت وول پیغمبر۔ اگر چانہِ دِلہٕ اندر اللہ تعالیٰ ہن رحمت تہٕ شفقت تہٕ محبت کٔڑمٕژ چھِ، بہٕ ہیٚکہٕ نہٕ یہِ ترٛٲوِتھ۔ اوس تہٕ خزرجس متعلق چھُ قرآن مجیدن بیان کوٚرمُت۔ دۄن قبیلن، ییٚمہِ ساتہٕ یِمن درمیان محبت، مودت، امہِ خٲطرٕ محنت کٔر عظمت وٲلۍ پیغمبر۔ اللہ تعالیٰ ہن کوٚر سورہ اعراف پارہ نمبر 9 اندر بیان، "ما الفت بین قلوبہم"، ژےٚ تام چھُنہٕ یا رسول اللہ کہِ تُہۍ کیٛاہ ہیٚکِو یِہنٛدٮ۪ن سیٖنن اندر محبت، شفقت ترٛٲوِتھ۔ "لو انفقت ما فی الارض جمیعا ما الفت بین قلوبہم"، اگر تُہۍ سٲرٕے دولت تہِ خرٕچ کٔرِو، یا دُنیاہس اندر ییٖژاہ تہِ دولت چھےٚ، اگر تُہۍ یہِ سٲرٕے دولت خرٕچ کٔرِو یتھ بُنیادس پٮ۪ٹھ کہِ یِمن دۄن قبیلن درمیان گژھِ محبتُک اکھ نہ سُہ پیمانہٕ قٲیِم گژھُن۔ ما الفت، تُہۍ ہیٚکِو نہٕ کٔرِتھ یہِ۔ اتھ کُس کرِ؟ ولکن اللہ الف بینہم۔ یہِ چھُ اللہ تعالیٰ سُنٛد اختیار، اللہ تعالیٰ ہیٚکہِ یہِ پیمانہٕ کھڑا کٔرِتھ۔ سٲنۍ چھِ کوٗشِش۔ بہرحال، میانیو ٹاٹھیو تہٕ میانیو عزیزو، أمِس گٔے مُخاطب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ کینٛہہ، یِم چھِنہ لۄکٕٹۍ بچہِ، لۄکٕٹۍ حظ، لۄکٕٹۍ بچہِ، نابالغ بچہِ۔ امام مسلم کران بیان رحمہ اللہ، فیسلم صبیانہم، بالخصوص ییٚمہِ ساتہٕ انصارن نِش گژھان اوس عظمت وول پیغمبر صلی اللہ علیہ وسلم، فیسلم علی صبیانہم، یِہنٛدٮ۪ن نابالغ لۄکٹٮ۪ن لۄکٹٮ۪ن بچن اوس یورے سلام کران محمد رسول اللہ۔ آز گژھِ مولوی صٲبس الا ماشاء اللہ، آز گژھٮ۪س مشکل نہ حظ، نابالغ بچس سۭتۍ کرا بہٕ یورے سلام؟ امام مسلم بیان کران، فیسلم علی صبیانہم، یِمن لۄکٹٮ۪ن بچن اوس یورے سلام کران محمد رسول اللہ۔ وامسحوا برؤوسہم، امہِ پتہٕ کیٛاہ ٲسۍ کران؟ امہِ پتہٕ ٲسۍ یِہنٛدٮ۪ن کلن مستس پٮ۪ٹھ پنُن دستِ مبارک شفقتُک پھیرناوان محمد رسول اللہ۔ نہ بچہِ سۭتۍ گِنٛدان۔ ویدعو لہم، اور امہِ پتہٕ ٲسۍ پنٕنۍ دستِ مبارک تُلان اور یِمن ٲسۍ دعا کران محمد رسول اللہ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، آز چھِ انسانیتُک واز تِم پران، آز چھِ انسانیتُک درس تِم دِوان، یِمو یہِ انسانیت منٛدچھٲو، یِمو یہِ انسانیت منٛدچھٲو۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، تِم چھِ آز انسانیتُک واز پران۔ یِمو یِم لۄکٕٹۍ معصوم بچہِ ناحق قتل کٔرۍ، یا زندے آیہِ یِم درگور کرنہٕ قبرن اندر، بۄچھِ بۄچھِ کران ناحق، اور تِمے چھِ، تِمے اقوام، تِمے قوم چھِ آز مسلمانن ہیٚچھناوان، ہے، أسۍ ہیٚچھناوو انسانیت کتھ چھِ ونان، یہِ چھُ المیہ۔ مگر انسانیتُک علمبردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُ بار بار ووٚنمُت، بہٕ چھُس نہ ونان، یہِ چھےٚ تھٮ۪کٕنۍ لایق تاریخ۔ وما ارسلناک الا رحمۃ للعالمین۔ اسہِ سوٗزِو تُہۍ عالمین خٲطرٕ پوٗرٕ عالمس خٲطرٕ سوٗزِو تُہۍ اَسہِ رحمت للعالمین بٔنِتھ، نہ کہِ مُسلمانٕے یوت خٲطرٕ۔ أمِس چھِ تاریخ گواہ، اگر کانٛہہ غیر مسلم، کانٛہہ کافر، کانٛہہ مشرک تہِ اوس بیمار گژھان، أمِس ٲسۍ خبرِ گژھان محمد رسول اللہ۔ اگر کٲنٛسہِ تکلیف اوس آسان، کانٛہہ غیر مومن، غیر مسلم کوٗشش ٲسۍ کران، یہِ گوٚژھ امہِ تکلیف اندر نٮ۪بر نیرُن۔ یہِ چھُ روٗدمُت کردار تہٕ کریکٹر حضرت رسول اکرم۔ اتی چھُ، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ یہِ چھُ امی۔ اللہ تعالیٰ کران بیان، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ اے، تُہنٛدِ خٲطرٕ، یہِ نہٕ صرف مُسلمانٕے، بہٕ چھُس نہٕ مُسلمانٕے یوت خٲطرٕ ونان کینٛہہ، یہِ چھُ قرآن مجید، یہِ چھُ غیر مسلم۔ اسوہ حسنہ، بہترین نمون، عظمت وول پیغمبر صلی اللہ علیہ وسلم۔ اگر دنیاوی و اخروی طور کامیاب گژھُن چھُ، امہِ خٲطرٕ چھُ اسوہ حسنہ اخذ کرُن، رٹُن عظمت وٲلِس پیغمبر صلی اللہ علیہ وسلم۔ غزوہ بدر، یُس اسلامُک گۄڈنیُک معرکہ چھُ، ییٚمۍ فرق کٔر اسلامس تہٕ کفرس درمیان۔ چھُنہ سون چھُ یی، أسۍ چھِ امی چیٖزٕکۍ قٲیِل، اسلام زندہ ہوتا ہے ہر بدر کے بعد۔ بدر کِس میدانسٕے اندر گوٚو نا اسلام زندٕ۔ ییٚمہِ ساتہٕ دستِ مبارک تُلۍ عظمت وٲلۍ پیغمبرو، اللہم ان تہلک ہذہ العصابۃ، اے پروردگار، یِم چھِ نفرس 300، یا 313 چھِ أسۍ کُل۔ سانہِ کھۄتہٕ ترٛگنہٕ چھِ اَسہِ اورٕ، یِمن سۭتۍ اَسہِ مُقابلہٕ کرُن چھُ۔ دشمن، دشمنانِ اسلام۔ مگر رۄبا یاد تھٲوزِ، ان تہلک ہذہ العصابۃ، اگر ژےٚ یہِ جماعت آز ہلاک کٔرتھن، مےٚ تران فکرِ چون ناو ہیٚنہِ تیٚلہِ۔ اور قرآن مجید چھُ، مےٚ مختصر وقتس اندر کۭتیاہن چیٖزن کُن کوٚر بہٕ اشارٕ۔ قرآن چھُ سورہ آل عمران، ب3,000 من الملائکۃ مسومین، یا ب5,000 من الملائکۃ منزلین۔ اللہ تعالیٰ کران بیان، 3000 یا 5000 فرشتہٕ سوٗز مےٚ آسمان پٮ۪ٹھٕ، یِم مُسلمانن مددگار ثابت گژھِ۔ اور یہِ چھُنہٕ اللہ تعالیٰ ہس ییٚمہِ ساتہٕ کُنہِ لۄکچہِ جماعتہِ آسہِ نا فتح دیُن، یِم خلوص کِس بُنیادس پٮ۪ٹھ رۄبہٕ سٕنٛدِ دیٖنہٕ خٲطرٕ نیرن، یِم چیٖز ہٮ۪کن آز تہِ گٔژھِتھ۔ امہِ چیٖزُک مظٲہرٕ ہٮ۪کن لُکھ آز تہِ وٕچھِتھ، مگر یہِ چھُ یقیٖن آسُن۔ بہرحال، اتھ بدر کِس میدانس اندر ییٚمہِ ساتہٕ مُسلمانو فتح لٔب، مُسلمان کامیاب گٔے، کامران گٔے، اتی آیہِ کینٛہہ کفار، یِم آیہِ گرفتار کٔرِتھ اننہٕ، آیہِ نا؟ یِم آیہِ گرفتار کٔرِتھ اننہٕ۔ یِمن آسہٕ رزٕ گٔنڈِتھ، یِتھ کٔنۍ قیدی آسان چھِ۔ کینٛہہ وقت گوٚو، بے قرٲری چھِ عظمت وٲلِس پیغمبرس۔ بے قرار چھِ۔ صحابہ صٲبو وٕچھ یہِ بے قرٲری کہِ ییٚتہِ نَس چھِ تشریف فرما، اَمہِ پتہٕ چھِ تھوٚد وۄتھان، اَمہِ پتہٕ چھِ ہُتنَس بیٚہوان، اَمہِ پتہٕ چھِ بیٚیہِ جایہِ بیٚہوان۔ اَسہِ چھُ تران سیوٚد فِکرِ، اگر کانٛہہ پریشان آسہِ تہِ حظ، أکِس جایہِ ما یی قرار؟ بے قراری بے سبب نہیں غالب، کچھ تو ہے جس کی پردہ داری ہے۔ کیٛاہ تام دلیل چھِ، کیٛاہ تام چھُ پردس تل، ییٚمیُک غم چھُ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ صحابو کوٚر عرض، اسے اللہ تعالیٰ ہن فتح دِژ، اسے اللہ تعالیٰ ہن کامیاب کٔر، یہِ بے قرٲری کیٛازِ حظ یا رسول اللہ؟ فرمووُکھ، بے قرٲری چھِ، تُہۍ بوٗزِوا؟ فرمووُکھ، نعم، اہن حظ۔ فرمووُکھ، یِمن کفارن چھِو تۄہہِ رزٕ گنٛجمژٕ، یِمن یی نہٕ راتس نِندٕر، یِمن چھِ یِم رزٕ سنان۔ یہِ حظ کٔرۍزیو غور، سٲنۍ تاریخ کیٛاہ چھِ۔ اور المیہ أسی چھِ بدنام۔ نہ حظ، یا یِمے گٔے دہشت پسند، یِمے گٔے فساد تُلن وٲلۍ۔ وَإِذَا قِيلَ لَهُمْ لَا تُفْسِدُوا فِي الْأَرْضِ قالوا انما نحن مصلحون، الا انهم هم المفسدون ولكن لا يشعرون۔ وٕچھِو کِتھ کٔنۍ چھُ قرآن مجید رہبری تہٕ رہنمٲیی کران۔ قرآن گژھِ فکری انداز اندر پرُن، نہ کہِ روٲیتی انداز اندر۔ اللہ تعالیٰ کران بیان تمہِ ساتہٕ تہِ، ییٚمہِ ساتہٕ یِم یہوٗد، یِم اہلِ کتاب یا کفار، مشرک ٲسۍ، یِم ٲسۍ فساد برپا کران زٔمیٖنس پٮ۪ٹھ۔ پتہٕ اوس یِمن یِوان وننہٕ، کیازِ مسلمان ٲسۍ کمزور تمہِ ساتہٕ، ہے، یہِ فساد مہٕ کٔرِو برپا، یہِ مار دھاڑ مہٕ کٔرِو، یِم لُکھ مہٕ مٲرِوُکھ کینٛہہ، یِم معصوم بچہِ مہٕ کٔرِوُکھ قتل کینٛہہ۔ یہِ چھُ قرآن مجید۔ یِم ٲسۍ ونان اورٕ، انما نحن مصلحون، ہے، أسۍ کتہِ سا چھِ فساد کرن وٲلۍ؟ أسی چھِ یتھ انسانیتس اصلاح کرن وٲلۍ۔ أسۍ کیٛاہ چھِ؟ أسۍ چھِ اصلاح کرن وٲلۍ۔ مگر اللہ تعالیٰ کران بیان، الا انهم هم المفسدون۔ مگر یا رسول اللہ، اِنہٕ حض یِہنٛدِس وننس کُن گژھکھ، یِہنٛدِس لباسس کُن گژھکھ، یِہنٛدٮ۪ن تقاریرن کُن گژھکھ، نہ۔ انهم هم المفسدون، خبردار، پٔزۍ پٲٹھۍ، بے شک یا رسول اللہ، فتنہٕ فساد برپا کرن وٲلۍ چھِ، انسانیتٕکۍ قٲتل چھِ یِمے اصلس اندر یا رسول اللہ۔ اور أسۍ کیٛاہ چھِ ہاوان؟ أسۍ چھِ ہاوان بے قرٲری چھِ عظمت وٲلِس پیغمبرس۔ فرمووُکھ صحابو، ہے، یِمن ترٛٲو تُہۍ یِم رزٕ یَلہٕ، نہ ہٮ۪کن یِم کھٮ۪تھ، نہ ہٮ۪کن، فاقے مورُکھ نہٕ کانٛہہ۔ ییٚمہِ ساتہٕ یِمن قٲدٮ۪ن پرٛژھنہٕ آو نا پرٛژھنہٕ، دوٚپُکھ، أسۍ ٲسۍ نہٕ گرِ تتھ حالس اندر، یتھ حالس اندر أسۍ عظمت وٲلِس پیغمبرس برونٛٹھ کنہِ بحیثیت قیدی ٲسۍ۔ گنوا دی ہم نے جو اسلاف سے میراث پائی تھی، ثریا سے آسمان نے زمین پہ ہم کو دے مارا۔ یہِ وراثت راورو اَسہِ، بار راورو واللہ۔ بہرحال میانیو ٹاٹھیو، میانیو عزیزو، فرمووُکھ یِمن ترٲیِو رزٕ یَلہٕ اور أکِس أکِس قٲدِس یوٚتام نہٕ رز یَلہٕ ترٛاونو عظمت وٲلۍ پیغمبر صلی اللہ، توٚتام آو نہٕ قرار۔ یہِ چھُ اسلام۔ اور اتھ کردارس تہٕ کریکٹرس کوٚر اینڈورس رب العالمینن۔ اتھ ترٲو مۄہر عظمت وٲلۍ رب العالمینن، عظمت وٲلِس پیغمبر سٕنٛدِس کردارس پٮ۪ٹھ۔ سورہ توبہ ٲخری آیتن اندر، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم۔ أتھۍ چیٖزس پٮ۪ٹھ کٔرِو کنسنٹریٹ۔ بہٕ کرٕ گُزٲرِش، گرٕ گٔژھِو، پتہٕ پٔرۍزیو، پتہٕ کھوٗلزیو تفاسیر، پتہٕ وٕچھِو، پننیوٕے یوت نہٕ کینٛہہ، غٲر اسلٲمی مفکرو تہِ کیٛاہ ووٚن عظمت وٲلِس پیغمبرس متعلق۔ عزیز علیہ ما عنتم۔ اللہ تعالیٰ کران بیان، اگر کٲنٛسہِ غٲر مسلمس تہِ تکلیف چھُ، غٲر مسلم تہِ مشکلاتن اندر چھُ، غٲر مسلمس تہِ تکلیف چھُ، امہِ تکلیفٕچ دگ چھو وۄتھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کوٚر اینڈورس رب العالمین۔ یَلہٕ ترٛٲوِکھ سٲری۔ اور أکِس أکِس قٲدِس ترٛٲو رز یَلہٕ عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم۔ حضرت عمر صٲب رضی اللہ تعالیٰ عنہ، یِمن کفرس خلاف انتہٲئی شدت یِمن لبنہٕ ٲس ایمانس اندر یِوان، کفرس خلاف ٲس نا؟ فرمووُکھ، یِمن کیٛاہ حض کرو وۄنۍ؟ ابو بکر صدیقس تہِ آیہِ راز پرٛژھنہٕ، عمر صٲبن تہِ راز پرٛژھنہٕ، دوٚپُن، بہٕ حض دِمے مشورٕ، یِم کرُکھ سٲری قتل، زن نہٕ ٲسی یہِ۔ اور قتل کُس کرِ؟ یُس أمِس رشتہٕ دار چھُ، سُے تس مارِ۔ اتھ اندر چھُ مےٚ مام تہِ، بہٕ حض مارن پنُن مام پانے یا رسول اللہ۔ شدت کیٛاہ چھِ ایمانس اندر؟ ومن الناس اشد حبا للہ۔ کینٛہہ لوٗکھ چھِ تِم تہِ یِم ایمانس اندر شدتُک مظٲہرٕ کران چھِ، شدتُک۔ اشد حبا للہ، یِمن رب سٕنٛدِس شریعتس سۭتۍ انتہٲئی محبت چھِ۔ ابو بکر صدیق صاحب پرٛژھنہٕ، دوٚپُکھ، ہے، یِم حض ترٛاووکھ یَلہٕ یا رسول اللہ، أسۍ نہ حض بہاوو نہٕ خوٗن۔ اور یِم ستھوے نفر آیہِ رِہا کرنہٕ۔ اللہ تعالیٰ کس سٕنٛدِس فٲصلس سۭتۍ اوس؟ حضرت عمر بن الخطاب سٕنٛدِس فٲصلس۔ دوٚپُن، اگر یہِ کفر اَمی ساتہٕ آسہِ ہے اَسہِ اَتھ موٗل ژوٚٹمُت، اتھ کھسہٕ ہن نہٕ دوبارٕ کُلۍ۔ یہِ چھِ اسلٲمی تاریخ۔ صُبحس کوٚر اللہ تعالیٰ ہن آیات مبارکہ نٲزِل، لولا کتاب من اللہ سبق لمسکم فیہ عذاب عظیم۔ اگر نَے اللہ تعالیٰ ہن یہِ مقدرس اندر گۄڈنیتھٕے تھوٚومُت آسہِ ہے کہِ یِمن چھُ یَلہٕ، یا رسول اللہ، لمسکم فیہ عذاب عظیم، سورہ انفال، تۄہہِ واتہِ ہا سُہ عذاب، مفہوم، امہِ عذاب نِش بچہِ ہا نہٕ حضرت عمرس ورٲے رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ چھِ تاریخ گواہ، انتہٲئی عشق ہور حضرت رسول اکرم صلی اللہ علیہ وسلم، ابو بکر صدیق۔ بعض روایتن اندر آمُت کُل اوس نکھٕ، أتھۍ کُلِس کُن کوٚر اشارٕ عظمت وٲلۍ پیغمبرو۔ فرموس، اے عمر، یتھ کُلِس تام اوس عذاب ووتمُت اور یہِ عذاب رٹہِ ہا اسہِ سارنٕے، اگر بچہِ ہا تیٚلہِ بچہِ ہا ژٕے یوت۔ یہِ چھُ اسلامُک کردار تہٕ کریکٹر۔ یِمو کٔرۍ نا وقتی طور کٔرۍ یِمو واریاہ تقاضہٕ۔ مسند احمد کہِ حوالہٕ حدیث مبارک، بہٕ کرٕ أتھۍ سۭتۍ اختتام، 5 منٹ گژھن، بہٕ چھُس معذرت خواہ۔ یِمو کٔر مختلف دورن اندر مختلف تقاضہٕ۔ دۄہ اکہِ لٹہِ کوٚرُکھ تقاضہٕ، فرموس، ادع لنا ربک ان یجعل لنا صفا ذهبا ونؤمن بک۔ فرموس، اگر حض ژٕ رسول چھُکھ پٔزۍ پٲٹھۍ، اللہ تعالیٰ ہس ؤنِو، یُس یہِ کوہِ صفُک پہاڑ چھُ، یہِ بنایہِ سۄنہٕ سُنٛد پہاڑ۔ اگر حض سۄن بنیو، ونؤمن بک، أسۍ اَنو ژےٚ پٮ۪ٹھ ایمان۔ قال تفعلون، فرمو عظمت وٲلۍ پیغمبرو یِمن، ہے، یہِ چھا وعدٕ؟ اگر اتھ سۄن بنہِ، تُہۍ أنِوا ایمان؟ یِم ٲسۍ نا واریاہ معجزٕ عظمت وٲلۍ پیغمبر۔ اقتربت الساعة وانشق القمر۔ انگشت مبارک تُلُکھ، اللہ تعالیٰ سٕنٛدِ یژنہٕ سۭتۍ گٔے کٔژ ٹُکرٕ؟ زوٗنہِ کٔژ ٹُکرٕ گٔے؟ یہِ چھا قرآن؟ مگر رۄب سٕنٛدِ یژنہٕ سۭتۍ، پننہِ تگن گٔری سۭتۍ نہٕ۔ فرمو، قال تفعلون، اے، یہِ چھا وعدٕ، تُہۍ أنِوا ایمان؟ بس، آ، أسۍ اَنو ایمان، ونؤمن بک۔ دعا ہیٚژیو کرُن، عظمت وٲلۍ پیغمبرو دعا کوٚرُکھ۔ جبریل امین آو علیہ الصلوۃ والسلام، فرموس، یا رسول اللہ، ان اللہ یقرأ علیک السلام۔ گۄڈٕ بوز حض کتھ، رۄب چھُے پننہِ طرفہٕ سلام کران۔ کٔمِس؟ حضرت رسول اکرم۔ اللہ تعالیٰ چھُے ونان، السلام علیک یا ایھا النبی ورحمۃ اللہ وبرکاتہ۔ رۄب سُنٛد سلام کر۔ یہِ تگہِ نہٕ مےٚ گۄڈٕ وننُے۔ انشاءاللہ مےٚ چھِ اُمید تۄہہِ تگہِ سمجھُن، تۄہہِ تگہِ بوزُن۔ رۄب چھُے کران سلام اور سُہ چھُے ونان، ان شئت، اگر ژٕ یژھان چھُکھ، ان اصبح لهم صفا ذهبا، صُبحس آسہِ مےٚ یہِ سۄنہٕ سُنٛد پہاڑ بنوومُت، یا بہٕ بناوٕ یہِ سۄنہٕ سُنٛد پہاڑ۔ مگر اگر نَے پتہٕ ایمان اوٚنُکھ، اگرے، فمن کفر بعد ذلک عذبتہ عذابا لا اعذبہ احدا من العالمین۔ یِمے چھِ حدیث مبارک الفاظ۔ اگر نَے تو پتہٕ تہِ یِمو ایمان اوٚنہٕے، أسۍ چھِنا وٕچھان زوٗنہِ ییٚمہِ ساتہٕ زٕ ٹُکرٕ گٔے، یہِ معجزٕ وٕچھ، اَمہِ پتہٕ تہِ اوٚن نہٕ یِمو ایمان۔ اللہ تعالیٰ ہن ووٚن، اعذبہ عذابا لا اعذبہ احدا من العالمین۔ اگر نَے اَمہِ پتہٕ تہِ ایمان اوٚنہٕے، بہٕ حض دِمے یُتھ کُڑُر عذاب یِمن، یا رسول اللہ، یُس نہٕ مےٚ وُنِس تام دُنیاہس اندر کٲنٛسہِ آسہِ دیُتمُت۔ اَمہِ پتہٕ چھِ سونٛچان حضرت رسول اکرم، پننہِ قومٕچ حالت چھےٚ نا خبر آسان، یِم کوٚتام ہٮ۪کن ساتھ دِتھ، تی حض؟ یِہُنٛد وزن کوٗتاہ چھُ، یِمن اوس وزن کوٚرمُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرموس، یا چھُ رب العالمین یہِ ونان، نتہٕ چھُ ونان، ان شئت، اگر ژٕ یژھکھ، فتحت لهم ابواب التوبۃ والرحمۃ، بہٕ تھاوٕ توبٕکۍ دروازٕ یلہٕ، بیٚیہِ رحمتٕکۍ دروازٕ۔ ممکن چھُ اگر نَے آز، پگاہ مانن ایمان اور یِہُنٛد توبہٕ کرِ رب العالمین قبول، بیٚیہِ کرِ یِمن پننِس رحمتس امیدوار۔ اور یِمو دۄیو چیٖزو اندر کوٚر یِہوٚے چیٖز اختیار حضرت رسول اکرم۔ یہِ کوٚرُکھ نہٕ برداشت، کیازِ ٲس قومٕچ حالت خبر، قوم انہِ نہٕ ایمان۔ فرمووُکھ، نہ، یِم گژھن نہٕ کُنہِ کُڑِر عذابس اندر مبتلا گژھٕنۍ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، یہِ چھُ اسلامُک کردار تہٕ کریکٹر۔ امی چھُ انسانیتُک علم بردار محمد رسول اللہ۔ ییٚمہِ انسانیتٕچ نشاندہی یِمو کٔر، قیامت کِس صبحس تام ہیٚکہِ نہٕ بیٚیہِ کانٛہہ کٔرِتھ۔ اللہ تعالیٰ ہس منٛگو، رب العالمین دِیِن اسہِ صحیح معنوس اندر اسلام سمجھنُک توفیق، قرآن مجید سمجھنُک توفیق، حدیث مبارک سمجھنُک توفیق، اور تو پتہٕ دِیِن رب العالمین اسہِ صحیح معنون اندر اسلامس پٮ۪ٹھ عمل کرنُک توفیق۔ پروردگار کریمہ، منگان چھی، اسہِ ہاو ژٕ اسلامُک بہار۔ پروردگار، اسہِ ہاو اسلامُک بہار۔ ربا، اسہِ ہاو اسلامُک بہار۔ اسہِ ہاو قرآن مقدسُک بہار۔ اور اسہِ ہاو حدیث رسولُن بہار۔ پروردگار کریمہ، منگان چھی، مسلمان کرُکھ آزاد۔ ربا، کفرستان کرُن ملیا میٹ۔ ربا، یِم تہِ اسلامس خلاف سازشہِ کران چھِ، اگر تِمن اسلٲمی لباس تہِ لٲگِتھ چھِ، پروردگار کریمہ، منگان چھی، تِم کرُکھ سٲری نیست نابود۔ ربا، نیست نابود کرُکھ۔ ربا، اسلامس دِ بہار۔ ربا، اسلامس دِ بہار۔ رب العالمین، سانٮ۪ن مساجدن کر پنٕنۍ حفاظت، سانٮ۪ن درسگاہن کر حفاظت، سانٮ۪ن دارالعلومن کر حفاظت۔ ربا، سٲنِس اثاثس کر حفاظت، سانٮ۪ن ماجن، بیٚنٮ۪ن، کورٮ۪ن تہٕ زنٮ۪ن ہٕنٛدِس عزتس تہٕ عصمتس کر حفاظت۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين۔ ربنا تقبل منا إنك أنت السميع العليم۔ آمين يا رب العالمين۔